بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ اُمید چھم تُہۍ ٲسِو ٹھیٖک اَصٕل پٲٹھۍ۔ یُس زَن یہِ ماہِ رجبُک یُس رٮ۪تھ ژاو، یُس زَن چلان چھُ وٕنکیٚنَس، اَتھ بارَس منٛز سون ٹوٹھ نبی کیٛاہ فرماوان؟ حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم چھِ فرماوان کہِ یُس زَن یہِ ماہِ رجبُک رٮ۪تھ چھُ، یہِ چھُ خۄداے سُنٛد اَکھ عظیٖم رٮ۪تھ۔ یِم یَتھ رٮ۪تَس منٛز یِم فضیٖلت چھِ، تہِ چھِنہٕ باقیَن رٮ۪تَن منٛز تِم فضیٖلت کینٛہہ تہِ، تِکیٛازِ خۄدا صٲبَن چھُ یہِ رٮ۪تھ پَنُن قرار دیُتمُت۔ یِتھ پٲٹھۍ سون ٹوٹھ نبی چھُ فرماوان کہِ یُس ماہِ شعبان چھُ، سُہ چھُ میون رٮ۪تھ، اور یُس یِنہٕ وول چھُ ماہِ رمضان، سُہ چھُ میانہِ اُمتُک رٮ۪تھ۔ ماہِ رجبہٕ کِس بارس منٛز کرو أسۍ کتھ۔ ماہِ رجبس منٛز یُس تہِ روزٕ دۄہ تھایہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھِ، تِمن ہٕنٛز فضیٖلت کیٛاہ چھِ؟ تٔمۍ خٲطرٕ چھِ یِوان جہنمٕکۍ دروازٕ یِوان بنٛد کرنہٕ اور جنتٕکۍ دروازٕ چھِ یِوان تٔمۍ سٕنٛدِ خٲطرٕ یَلہٕ کرنہٕ۔ ییٖژاہ چھےٚ یَتھ فضیٖلت۔ اور سون سٔتِم اِمام، اِمام موسیٰ کاظم علیہ السلام فرماوان، دَپان، یُس زَن یہِ رجب یُس لفظ چھُ، یُس یہِ ناو چھُ یہِ رجب، یہِ چھُ جنتَس منٛز أکہِ دٔریاوُک ناو، یَتھ دٔریاوَس یُس آب چھُ، سُہ چھُ دۄدٕ کھۄتہٕ زیادٕ سفید اور ماچھِ کھۄتہٕ زیادٕ میوٗٹھ۔ یُس یَتھ رٮ۪تَس منٛز روزٕ دۄہ چھُ تھاوان، سُہ چھُ تَمہِ دٔریاوُک، تَمہِ آبُک حقدار بَنان، تَمیُک سُہ چَنُک حقدار بَنان۔ بہرحال، اِمام موسیٰ کاظم علیہ السلام تہِ چھِ فرماوان، دَپان چھِ، یُس زَن یہِ ماہِ رجب چھُ، یہِ چھِ استغفارُک رٮ۪تھ، یہِ چھُ خۄدایَس طلب کَرنُک رٮ۪تھ، یہِ چھُ خۄدایَس حاجات منٛگنُک رٮ۪تھ۔ اس لیے مہٕ روٗزِو یَتھ ماہِ رجبَس نِش دوٗر۔ خۄدایَس برٛونٛہہ کَنہِ گٔژھِو، اَمیُک فٲیدٕ تُلِو، خۄدایَس نزدیٖک گٔژھِو، پَنٕنۍ حاجات کٔرِوس روا۔ انشاءاللہ تُہٕنٛدۍ حاجات گژھن قبوٗل، تُہٕنٛدِ پَتھ گژھن سٲنۍ حاجات تہِ قبوٗل۔ مہٕ روٗزِو دوٗر، دُعاہن منٛز تھٲیزیو یاد۔ خدا حافظ۔